مولوی صٲب کیٛاہ چھُ وَنان؟ منٛز أنۍ یِمو گانٛد۔ أڑۍ چھِ دَپان، ہے، اِمام باڑن منٛز گژھُن چھُ جٲیِز۔ خبر کوٚرُکھ کیٛاہ آسہِ؟ أڑۍ چھِ دَپان، نہ سا، ہے، اگر نہٕ شِیَن ہُنٛد گژھو، تیٚلہِ کُس بَنہِ تِمو منٛز دیٖندار؟ اَکھا ہٲیُن مےٚ تہِ، تۄہہِ کُس بَنووُ آز تام؟ اَکھ نفرا أنِوُن مےٚ تہِ، ییٚمۍ شِیَت ژھٕنۍ ترٛٲیِتھ، سُنیت کٔرٕن اختیار۔ اگر اعلیٰ حضرتن کوٚر منع، یِمن نِش چھُنہٕ گژھنُے۔ اگر اعلیٰ حضرتن کوٚر منع، اِمام باڑہَس منٛز چھُنہٕ گژھنُے، آپ کیوں؟ مولوی صٲبن چھا اِمام بارس منٛز یُن کِنہٕ نہ؟ مےٚ چھُنہٕ اَتھ سۭتۍ کٕہٕنۍ واٹھ۔ دروازٕ چھُ آسان یَلہٕ، اگر تُہۍ مثلاً یَژھان ٲسِو یُن، بسم اللہ، نوراً علیٰ نور۔ اگر نہٕ تُہۍ یَژھان ٲسِو یُن کِہیٖنۍ تہِ نہٕ، مولوی صٲبن چھُس وَنان، بسم اللہ کٔرِتھ۔ اصلاً زور زبردستی چھِنہٕ أسۍ کران کینٛہہ کہِ تُہۍ یِیِو یور، تُہۍ وٕچھِو ییٚتہِ کیٛاہ دٔلیٖل چھِ آسان۔ مسلہٕ چھُ مےٚ یَتھ کَتھِ سۭتۍ کہِ مولوی صٲب چھُ وَنان کہِ تۄہہِ کُس پھِروُن یِمو منٛز دیٖندار؟ یعنی مولوی صٲب چھِ وَنان کہِ شیعہ چھُنہٕ دیٖندار کِہیٖنۍ، شیعہ چھُنہٕ مُسلمان کِہیٖنۍ تہِ نہٕ، بلکہِ شیعہ چھُ کافر۔ خۄدارا وَن تہٕ مےٚ، اگر نہٕ ژےٚ فرصت آسے سانہِ کِتاب پَرنَس سُم کِہیٖنۍ تہِ نہٕ، حدِ اقل پنٛنی کِتاب پٔرۍزِ ہا سیوٚد۔ حدِ اقل پنٛنٮ۪ن کِتابَن منٛز وٕچھزِ ہا مُسلمان کَس چھُ وَنان۔ اصلاً اَکھ جٲہِل اگر یہِ کَتھ کَرِ، اصلاً ییٚمِس نہٕ دیٖنٕچ پَتہ آسہِ، ABCD پَتہ آسہِ دیٖنٕچ کِہیٖنۍ تہِ نہٕ، سُہ اگر یِژھ کَتھ کَرِ، اِنسان چھُ قبوٗل کَران، وَلہٕ پَتہ چھَس نہٕ کِہیٖنۍ تہِ نہٕ، ؤنِن۔ ولی یہِ اَکھ سُہ یُس ممبرِ رسوٗلَس پٮ۪ٹھ کھسان چھِ، تَمہِ پَتہٕ یِتھۍ کلام کَران، مثلاً پنٛنہِ کِتابہٕ وَنان، قرآن وَنان، رسوٗل گرامی صلی اللہ علیہ وآلہ وسلم سٕنٛدۍ ییٖتیٛاہ حدیث، یَتھ منٛز تِم یہِ بیان کَران چھُ کہِ مُسلمان کَس چھُ وَنان، مومِن کَس چھُ وَنان، تَمہِ پَتہٕ یہِ ممبرِ رسوٗلَس پٮ۪ٹھ یِژھ کَتھ کَرٕنۍ، مثلاً یہِ چھُ جہالت کھۄتہٕ تہِ اَکھ قدم پَتھ کُنَتھ۔ پَتھ کُنَتھ چھُ مےٚ اَکہِ لَٹہِ عرض کوٚرمُت کہِ اگر مثلاً کانٛہہ ممبرَس کھسان چھُ، اَمہِ پَتہٕ یہِ تھکان چھُ، کٲشِر پٲٹھۍ علمٕے مۄکلان چھُ أنٛدرٕ۔ وۄنۍ چھُ اِنسان سونٛچان آسان کہِ بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ کَرٕ، بہٕ کیٛاہ کَرٕ، تہٕ أمِس چھُ اَکھ لاسٹَس کَتھ یِوان ذہنَس منٛز، چلو 10-15 مِنَٹ کَڑو یَپٲرۍ تہِ۔ وَلہٕ فی الحال وَنو اہلِ تشیعن مُتعلِق کینٛہہ، فی الحال وَنو شیعتَس مُتعلِق کینٛہہ، کیٛازِ اَتھ چھُ مثلاً وٕچھَن وٲلۍ تہِ واریاہ زیادٕ، سپورٹ کَرَن وٲلۍ تہِ واریاہ زیادٕ، مثلاً پونٛسہٕ تہِ چھِ واریاہ زیادٕ۔ اَکھ قدمہ دِمو اوکُن تہِ، 10-20 مِنَٹ نیرَن اَپٲرۍ تہِ، تاکہِ مےٚ یُس پَنُن ٹایم چھُ مجلِس ہُنٛد، سُہ کَرٕہاو پوٗرٕ۔ نَتہٕ چھِ حقیٖقت یہِ کہِ اہلِ تسنن برادٔری چھَنہٕ یہِ بوزنہِ یِوان یِمَن مجلِسَن منٛز، یِمَن اجتماعن منٛز چھِنہٕ یِم کَتھٕ بوزنہِ تِم اور یِوان کِہیٖنۍ تہِ نہٕ۔ حدِ اقل بہٕ وَنہٕ یہِ کَتھ کہِ اَسہِ سۭتۍ ییٖتیٛاہ اہلِ تسنن برادٔری ارتباطَس منٛز چھِ، تِم سٲری چھِ تِم، یِم ہم شیعتَس دوش چھِ تھاوان، اگرچہِ تِم پانہٕ سُنی چھِ۔ اصلاً شیعت کٔرٕکھ نہٕ قبوٗل وٕنہِ کِہیٖنۍ تہِ نہٕ، تِم چھِ پانہٕ سُنی۔ ولی شیعتَس چھِ دوش تھاوان، محبت اہل بیت چھُکھ دِلَس منٛز۔ تَمہِ پَتہٕ چھُ تِمَن نِش فِکرِ یہِ چیٖز اَکھ ضروٗری تَران۔ یُس حقیٖقی سُنی آسان چھُ، سُہ چھُنہٕ ہرگِز تہِ یِتھۍ فضوٗل کلام کَران کِہیٖنۍ تہِ نہٕ۔ اگر یُتھ کانٛہہ کلام کانٛہہ وَنہِ، حدِ اقل یہِ کَتھ وَنُن ضروٗری کہِ نہ چھُ سُہ شیعہ آسان، نہ چھُ سُہ سُنی آسان، بلکہِ سُہ چھُ دۄنوٕنی درمیان پھوٗٹ ترٛاوَن وول اَکھ ترٛیٚیِم شخص آسان، ییٚمِس أسۍ دُشمنِ دیٖن وَنان چھِ۔